أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. أوفوا بالعهد إن العهد كان مسئولا. أما بعد، وقال النبي صلى الله عليه وسلم، لا أمانة له ليس لا دين له۔ اَسہِ نِش چھُ اکھ امانت اکھ ووتمُت، یُس زن 3000 ہُنٛد اکھ پٔرٕس چھُ۔ ییٚمِس تہِ یہِ پٔرٕس آسہِ پیوٚمُت، چوٗنٛکہِ پٔرٕس کہِ لحاظ چھُ باسان کہِ یہِ چھُ خاتوٗنہِ کَس تام پیوٚمُت، چاہے سۄ سٲنۍ موج چھےٚ، بیٚنہِ چھےٚ یا کوٗر چھےٚ، تٔمِس تام اگر یہِ انفارمیشن واتہِ، یُس تہِ یَتھ شیئر کَرِ، لایک کَرِ، تاکہِ تٔمِس واتہِ پَنُن امانت واپس تہٕ أسۍ کَرو پَنُن فرض منصبی یَس پٮ۪ٹھ، یَتھ پٮ۪ٹھ أسۍ فٲیِز چھِ تمام مُسلمان، تہٕ تاکہِ أسۍ تہِ والو پَنٕنۍ یہِ حق نکھٕ، تٔمِس امانت دارس تام واتہِ تٔمۍ سُنٛد امانت۔ اُمید چھِ تُہۍ کٔرِو یہِ شیئر یہِ ویڈیو، تاکہِ تٔمِس امانت دارس تام واتہِ پَنُن امانت۔ مگر اَتھ منٛز چھِ 3000 رۄپیہِ، تہٕ اَتھ منٛز ہتِنۍ کۭتیاہ چھِ، دُہتِنۍ کۭتیاہ چھِ، پانٛژھ ہتِنۍ کۭتیاہ چھِ، سُہ ہیٚکہِ اَسہِ یہِ کَتھ ؤنِتھ۔ رٲبطہٕ چھُ یِہوٚے نمبر، ہیٚکہِ سُہ کٔرِتھ، 9622615058، 9622615058، 9622615058۔ شُکریہ۔